سٲنۍ گُزٲرِش روزِ کہِ یِم تہِ اَسہِ زٔمیٖندار بٲے، کِسان بٲے چھِ یَتھ سانہِ کھیتی باڑی سۭتۍ مُنسلِک، چاہے سُہ ہارٹیکلچر ٲسِن، چاہے سُہ ایگریکلچر ٲسِن، پرٛٮ۪تھ کُنہِ فیٖلڈٕ چھِ صفٲیی ہُنٛد خاص خیال تھاوُن۔ یوٚتام اَسہِ یِمن کیٚمۍ کرٛیٖڈن ہُنٛد مُتعلق چھِ، وٕنکیٚنَس چھِ یِم ڈارمنٹ سٹیجَس منٛز آسان۔ یِم گژھان چھِ نومبر آنوٲرڈس یِم ڈارمنسی منٛز۔ یِم چھِ پَنُن پان چھُپاوان وَندَس، یُس یہِ ماینَس ٹیمپریچر یہِ چیٖز چھِ، تہٕ بے حسی یَتھ أسۍ وَنو چھِ آسان۔ یِم چھِنہٕ کانٛہہ ایکٹیوِٹی کَران، تہٕ اس لیے چھِنہٕ آسان، کُل تہِ چھِ آسان پانہٕ ڈارمنسی منٛز، تہٕ کانٛہہ ڈیمیج نۄقصان چھُنہٕ اَسہِ واتان کینٛہہ۔ مگر وۄنۍ یُس مارچہِ پٮ۪ٹھ اَسہِ سیٖزن خاص کر سٹارٹ چھُ پَتہٕ گژھان، تَمہِ برونٛٹھے چھِ اَسہِ پٮ۪وان احتیاطی تدابیٖر، یُس اَسہِ یِم کیٚمۍ کٔر ییٚتہِ چھِ أسۍ وٕچھان، خاص کر ژوٗنٛٹھۍ اِنڈسٹری اگر أسۍ نِمو، اَسہِ کینٛہہ یِم خاص اہمیتٕکۍ کیٚمۍ چھِ، یِم اَسہِ نۄقصان واریاہ واتناوان چھِ، خاص کر یُس اَسہِ لیٹسٹ لیٖف ماینر آمُت چھُ، apple blotch leaf miner, fruit fly چھِ آز نوٚو اِنسیکٹ پیسٹ آمُت۔ یِتھَے کٔنۍ اوس اَسہِ برونٛہہ پٮ۪ٹھ سنڈیو سکیل چھِ، ووٗلی ایپل ایفِڈ چھِ، ایفِڈس چھِ، یِم کینٛہہ پیسٹس حظ، یِم چھِ اَسہِ پَتہٕ بُتھِ ییٚمہِ ساتہٕ سونٛتھ وۄنۍ شروٗع گژھِ، ییٚمہِ ساتہٕ کُلۍ بیٚیہِ پننہِ ایکٹیوِٹی ریزیوٗم کَرَن، سٹارٹ کَرَن، یِم ہٮ۪سَس منٛز یِن، پَن نیرِ کُلٮ۪ن، ژوٗنٛٹھۍ نیرَن، فصل نیرِ، پَتہٕ چھِ اَسہِ یِمَن کیٚمۍ کرٛیٖڈن ہُنٛد دَباو، یِم وَندَس کینٛہہ بَچاے، یِم مطلب اَمہِ بے حسی منٛز کیوٚم درٛاو۔ تَمہِ موٗجوٗب چھِ أسۍ کَران پننٮ۪ن یِمَن، یِم اَسہِ خاص کٔمِندار بٲے یا یِم ژوٗنٛٹھۍ اِنڈسٹری سۭتۍ چھِ وابستگی تھاوان، یِمَن پَزِ برونٛہہ پٮ۪ٹھَے، مطلب، کیٛازِ یَتھ چِلَے کلان گوٚو وۄنۍ ختم، ٹیمپریچر تہِ لوٚگ ہُرنہِ، وۄنۍ نیرِ سون کِسان بوے پننِس زٔمیٖنَس، باغَس منٛز، ڈوٗرِس پٮ۪ٹھ۔ صفٲیی ہُنٛد خاص خیال چھُ مطلب تھاوُن۔ صفٲیی، یِم تہِ باغ اَسہِ چھِ، چاہے مطلب یُس یہِ پَن اَتہِ چھِ آسان، اگر اَتھ تُہۍ وٕچھِو، اَتھ چھِ آسان سُہ، مطلب اگر سکیب تہِ آسہِ، مطلب سُہ تہِ چھِ، یا بیٚیہِ تہِ کیٚمۍ کرٛیٖڈ، یِم لیٖف ماینر تہِ اگر وٕچھو، سُہ تہِ چھِ مطلب یُس پَن پَتہٕ ؤسِتھ چھِ پٮ۪وان، تَتھ تَل چھُپان۔ یِم چھِ یِم کیٚمۍ کرٛیٖڈ وَندَس پَنُن پان بَچاونہٕ خٲطرٕ کَران، چاہے یِم یُس اَسہِ یہِ ژَم چھِ آسان اَتھ بارک، خاص کر ٹرٛنکَس پٮ۪ٹھ۔ تہٕ اگر أسۍ وٕچھو أکہِ یِہوٚے ایپل بلاچ لیٖف ماینر، یہِ تہِ چھُ وٕنکیٚنَس گوزکہِ فارمَن منٛز ٹرٛنکَن پٮ۪ٹھ تہِ آسان یا بیٚیہِ کُنہِ تہِ جایہِ زٔمیٖنَس پَنَس اَپٲرۍ۔ یِتھَے کٔنۍ اَسہِ چھُ بیٛاکھ اَکھ اَہَم پیسٹ آمُت کینٛژَن ڈِسٹرکَن، ٹوٗ سپاٹِڈ سپایڈر مایِٹ، اَکھ مایِٹ اَکھ۔ سُہ تہِ چھِ أسۍ وٕچھان وٕنکیٚنَس اَتھ بارکہِ، یُس اَسہِ خاص کر گۄڈ چھِ آسان، یَتھ أسۍ وَنو کُلیُک، ژوٗنٛٹھۍ کُلیُک، تَتھ منٛز چھِ یُس بارک چھِ، تَتھ تَل چھِ یِم وَندَس اوٚوَر وِنٹرِنٛگ منٛز وٕنکیٚنَس بِہِتھ۔ یِتھَے کٔنۍ سنڈیو سکیل اگر أسۍ وٕچھو، سُہ تہِ چھِ مطلب اگر اَتھ کُلسٕے پٮ۪ٹھ موٗجوٗد وٕنکیٚنَس ڈارمنٹ سٹیج پٮ۪ٹھ۔ اگر کٲنٛسہِ باغَس وٕنکیٚنَس کَٹٲے کَرِ، کینٛہہ کَرِ، یِم اَتھ اِنفیسٹیشن آسہِ، چاہے کینکر آسہِ، چاہے مطلب یِم کیٚمۍ کرٛیٖڈ ہُنٛد آسہِ، بہٕ چھُس وَنان یِہوٚے زَن سنڈیو سکیل آسہِ اِنفیسٹڈ، یہِ پَزِ کَڑٕنۍ وٕنکیٚنَس نٮ۪بَر۔ پَتہٕ پَزِ یہِ کُنہِ باغَس دوٗر جایہِ نِنۍ، یہِ پَزِ اَتہِ زالٕنۍ۔ اَتہِ گژھِ نہٕ باغسٕے منٛز زالُن کینٛہہ، یا أڑۍ چھِ دِوان اَتی اَتھ پَتہٕ ڈیر۔ یہِ چھُ یہِ اِنفیکشن یُس اَتہِ آسان چھِ، کُنہِ تہِ قٕسمُک یِم تہِ کیٚمۍ آسان اَتھ پٮ۪ٹھ، تِم چھِ پَتہٕ بیٚیہِ بَچہٕ کٔشی کَران، بیٚیہِ گژھان مطلب ہۄتھ منٛز نۄقصان واتناوان۔ اس لیے مطلب خاص کر یُس اَسہِ وٕنکیٚنَس پَن چھُ کانٛہہ تہِ باغَس منٛز یا ویٖڈ چھِ، بادراو گاسہٕ، اَنوانٹِڈ پٕلانٹ یُس نہٕ اَسہِ ضوٚرَتھ چھِ کینٛہہ، سُہ پَزِ ہٹاوُن۔ یِم چھِ پَتہٕ ییٚمہِ ساتہٕ سونٛتھ گژھِ، یِم چھِ اَتھ پٮ۪ٹھ تہِ سٹارٹ کَران ایگ لییِنٛگ ویگ لییِنٛگ یا پَتہٕ شِفٹ کَران مین کرٛاپَس پٮ۪ٹھ۔ یِہوٚے چھُس بہٕ وَنان کہِ یِمَن پَزِ صفٲیی ہُنٛد، خاص کر یِم کَلچرَل پرٛیکٹِس اَسہِ چھِ، چاہے باغَن منٛز کاٹھ چھِ، کینٛہہ چھِ پیوٚمُت یا یِم کَٹٲے کَرَن پَتہٕ، یُس بہٕ وَنان اوسُس، یہِ پَزِ یِمو باغَن منٛز اِنفیسٹِڈ مِٹیٖریَل کَڑُن۔ اگر یہِ بارک چھِ گۄڈَن یُس مےٚ وَنان اوس، تَتھ پٮ۪ٹھ پَزِ یِمَن یہِ بارک رِموٗو کَرٕنۍ۔ پَتہٕ اگر ٹوٗ سپاٹِڈ سپایڈر مایِٹ، تِمَن چھِ بوڈیکٕس پیسٹ لَگاوُن تَتھ 1 کِلوٗ حِساب، تَتھ منٛز چھِ ترٛاوٕنۍ یِمَن 2 ml فٮ۪نزاکُیِن چھِ اَکھ یِوان ایکریسایڈ، تَمیُک پیسٹ کَرُن مَہلاو، بوڈیکٕس پیسٹ، تَتھ منٛز ترٛاوٕنۍ فٮ۪نزاکُیِن 2 ml حِساب، مطلب 1 kg یُس چھِ بوڈیکٕس پیسٹ، یہِ پَزِ تِمَن تَتھ مَہلاو کَرُن، یُس یہِ ٹرٛنک چھِ ژوٗنٛٹھۍ کُلٮ۪ن، تاکہِ ٹوٗ سپاٹِڈ سپایڈر مایِٹ ہَٹہِ۔ بیٚیہِ پَزٮ۪کھ یِہوٚے بہٕ یُس وَنان اوسُس کہِ یِم گۄژٕ وۄژٕ یِم تہِ یَپٲرۍ یہِ اِنفیسٹیشن چھِ، سُہ پَزِ وٕنکیٚنَس رِموٗو کَرُن۔ کُلہُم گژھِ باغ صاف روزُن، بیٚیہِ موقعہٕ یِم تہِ وَندَس منٛز کیٚمۍ کُنہِ جایہِ ژوٗنٛٹھۍ پَتھر آسَن، تِم تہِ پَزَن باغہٕ منٛز کَڑٕنۍ، کُنہِ دۄبَس منٛز ڈِسٹرٛاے کَرٕنۍ۔ سٲنۍ گُزٲرِش روزِ کہِ یِم تہِ اَسہِ زٔمیٖندار بٲے، کِسان بٲے چھِ یَتھ سانہِ کھیتی باڑی سۭتۍ مُنسلِک، چاہے سُہ ہارٹیکلچر ٲسِن، چاہے سُہ ایگریکلچر ٲسِن، پرٛٮ۪تھ کُنہِ فیٖلڈٕ چھِ صفٲیی ہُنٛد خاص خیال تھاوُن، کیٛازِ یُس تہِ وٕنکیٚنَس یہِ پاپولیشن پَتہٕ بَڑان چھِ، اگر نہٕ أسۍ وٕنکیٚنسٕے پٮ۪ٹھ یِم کاژِ رَٹوکھ، یہِ پاپولیشن ڈِسٹرٛاے کَرو، نَتہٕ آسہِ اَسہِ برٛونٛہہ کَنٮ۪ن یُس اَسہِ سونٛتھ واپہٕ پٮ۪ٹھ پَتہٕ سیٖزن گژھِ سٹارٹ، تَتہِ آسہِ اَسہِ پَتہٕ مُشکِلات گژھان پٲدٕ۔ اس لیے روزِ سٲنۍ مودبانہ گُزٲرِش کہِ پَنٕنۍ پرٛٮ۪تھ کانٛہہ فیٖلڈ، چاہے سُہ کانٛہہ باغ ٲسِن، چاہے سُہ سٲنۍ سبزی وٲر ٲسِن، یہِ گژھِ صاف تہٕ شفاف روزٕنۍ۔ اَتہِ گژھِ نہٕ کانٛہہ گاسہٕ، کانٛہہ پَن، کانٛہہ چیٖز روزُن۔ Crop time Kashmir news, زمیٖندٲری تہٕ زمیٖندار بایَن ہٕنٛدِ خٲطرٕ اہم زانکٲری۔